السلام علیکم دوستو، خیر مقدم تُہُنٛد بیٚیہِ اَکہِ پھِرِ سٲنِس أزکِس ویٖڈیوَس منٛز۔ دوستو، آز چھُنہٕ کانٛہہ فنی ویٖڈیو کینٛہہ۔ تۄہہِ چھو پَیی زِ حال حالٕے گٔے سوشل میٖڈیاہَس پٮ۪ٹھ ویٖڈیو کلپ اکھ وایرل، یَتھ منٛز زَن یہِ ذلیل بدبخت ابلیس خنزیر وسیم رضوی چھُ سٲنِس قرآنَس خلاف وَنان۔ نعوذ باللہ، نعوذ باللہ، دَپان اَتھ منٛز ہسا چھِ 17 آیتہٕ یِم زَن نعوذ باللہ غلط چھِ۔ أمِس خنزیٖرَس، ذلیلَس، ابلیسَس، نالایق، احمقَس، أمِس چھِنہٕ پَتہ کہِ یہِ کَمِچ کَتھ چھِ کَران، یہِ کَمہِ مُقدس کِتابہِ ہٕنٛز کَتھ چھِ کَران۔ تُہۍ وٕچھِو یہِ ویٖڈیو۔ دیکھیے، پروفٹ محمد کے بعد پہلے خلیفہ ابو بکر، دوسرے خلیفہ عمر اور تیسرے خلیفہ عثمان دوارا قرآن کو کلیکٹ کر کے اور اس کو جاری کیا گیا ایک کتابی شکل میں۔ تو یہ تین جو خلیفہ تھے، انہوں نے طاقت کا استعمال کرتے ہوئے قرآن کے اندر امینڈمنٹ کر کے اس طرح کی آیتوں کو ڈال کر قرآن شریف کو دنیا کے لیے جاری کیا۔ ہماری دیش کی سرکشا سے جڑا معاملہ ہے۔ ان 26 آیتیں جو وائلنس کی ٹیچنگ ہے اسلام کے اندر، جو پوری دنیا میں آتنک کا سبب بنی ہوئی ہیں، ان کو قرآن سے ریموو ہونا چاہیے۔ أمِس مٔکٕرۍ سٕنٛدِس، مۄردار سٕنٛدِس ویٖڈیوَس دِمہٕ بہٕ جواب یِتھ کٲٹھۍ زِ یہِ چھُ اَتھ منٛز ہٮ۪وان ترٛٮ۪ن خلفائے راشدیٖنَن ہُنٛد ناو۔ نعوذ باللہ، دَپان یِمو ترٛیٚیو خلفائے راشدیٖنو ہسا کوٚر قرآن مجیٖد، نعوذ باللہ، یِمو کٔر اَتھ منٛز تبدیٖلی۔ أمۍ سٕنٛز کَتھ دِمو أسۍ أزی کَتھِ منٛز جواب زِ نعوذ باللہ، اگر ژٕ وَنان چھُکھ یِمو ہسا کٔر اَتھ منٛز تبدیٖلی، مگر یہِ چھُ ہٮ۪وان صرف ترٛٮ۪ن خلفائے راشدیٖنَن ہُنٛد ناو، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ سُنٛد، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سُنٛد اور حضرت عثمان غنی رضی اللہ تعالیٰ عنہ سُنٛد۔ ییٚلہِ کہِ زَن ژوٗرِم چھُ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ، تِہُنٛد چھُنہٕ یہِ ناوٕے ہٮ۪وان۔ یہِ چھُ دَپان ہُمو ترٛیٚیو ہسا کٔر نعوذ باللہ اَتھ منٛز تبدیٖلی۔ ابلیسا، احمقا، اگر نعوذ باللہ یِمو تبدیٖلی کٔر، حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ، تِمو تہِ چھُ یِہوٚے قرآنِ مجیٖد پوٚرمُت، تِمو تہِ پوٚر یِہوٚے قرآنِ مجیٖد۔ ژٕ چھُکھا نعوذ باللہ تَمہِ کھۄتہٕ زیادٕ زانان؟ سُہ اوس باب العلم، تِمو تہِ پوٚر پَتہٕ یِہوٚے قرآنِ مجیٖد، تِمو کٔر نہٕ نعوذ باللہ اَمہِ منٛز پَتہٕ غلطی کینٛہہ۔ ذلیلا، یہِ اَسہِ چھِ پَیی یہِ چھُ ہیٚچھنٲیِتھ، أمۍ سُنٛد یہِ سورُے ٹاپِک چھُ سورُے ہیٚچھنٲیِتھ۔ تۄہہِ چھو پَیی زِ قرآنِ مجیٖد چھُ اللہ تعالیٰ سٕنٛز کِتاب، اَمِچ حِفاظت چھُ اللہ تعالیٰ کران پانَے۔ اور اَتھ منٛز چھُنہٕ أزیُک تام گوٚمُت، ژٕ چھُکھ آیتَن ہٕنٛز کَتھ کران، أزیُک تام چھُنہٕ گوٚمُت، أکِس نُقطَس چھُنہٕ گوٚمُت اَتھ منٛز چینج زانٛہہ، اَکھ نُقطہٕ چھُنہٕ اَتھ منٛز تبدیٖل آمُت کرنہٕ کینٛہہ۔ ژٕ چھُکھ آیت قرآنِ شریٖف منٛز نٮ۪بر کڑنٕچ کَتھ کران۔ اور یہِ چھُ ناقابلِ برداشت۔ أمِس ذلیلس احمقس چھِنہٕ پَیی گۄڈٕ، أمِس چھُنہٕ قرآنِ مجیٖد وٕچھمُتُے، أمِس چھِنہٕ پَیی زِ قرآنِ مجیٖدس منٛز چھِنہٕ کانٛہہ آیت ییٚمہِ سۭتۍ تفرق وۄتھِ۔ اور یِتھِس بدبخت ذلیلس احمقس ابلیسس، أمِس گژھِ یُن سٮ۪ٹھاہ بدتریٖن سزا دِنہٕ، ییٚمہِ سۭتۍ سورُے دُنیا تباہ کھیٚیہِ، ییٚمہِ سۭتۍ نہٕ پتہٕ بیٚیہِ کانٛہہ ہیٚکہِ اسلامس مُتعلق کانٛہہ کتھ کٔرِتھ، اونٛگُج ہیٚکہِ نہٕ اسلامس مُتعلق تُلِتھ کینٛہہ۔ یہِ ابلیس احمق ذلیل چھُ ونان نعوذ باللہ قرآنِ مجیدس منٛز چھِ 17 آیتہٕ غلط۔ اگر یِم 17 آیتہٕ نعوذ باللہ غلط چھِ، یِم سانہِ باقیو صحابہٕ صٲبو یہِ قرآن پوٚر، تِمو پوٚرا نعوذ باللہ غلط؟ تِم ٲسیا چانہِ کھۄتہٕ کم زانان؟ اور یہِ اولیاہو پوٚر، تِم ٲسیا چانہِ کھۄتہٕ کم زانان نعوذ باللہ؟ یہِ باقیو محدثو مفکرو پوٚر، تِم ٲسیا چانہِ کھۄتہٕ کم زانان نعوذ باللہ؟ احمقا ابلیسا، امیُک سزا چھُے ژےٚ دُنیاہس منٛزٕے تُلُن۔ ٲخرتُک سزا ترٛاو ژٕ أتھی، چھُے دُنیاہس منٛزٕے امیُک سزا تُلُن۔ تۄہہِ چھو پَیی زِ قرآنِ مجیٖد چھِ سۄ کِتاب یۄس زَن دُنیاہَس منٛز ساروی کھۄتہٕ زیادٕ پَرَن واجیٚنۍ کِتاب چھِ۔ اور یِم چھِ ابلیس، ذلیل، مکار، دجال، یِم چھِ یَژھان سٲنِس قرآنِ مجیٖدَس سۭتۍ نعوذ باللہ کھِلواڑ کَرُن۔ مگر أسۍ مُسلمان دِمو نہٕ یہِ گژھنہٕ کینٛہہ۔ یا وۄتھن سٲنۍ کَلہٕ یا تُلو أسۍ تُہٕنٛدۍ کَلہٕ، یہِ تھٲیزیو یاد۔ مگر سٲنِس قرآنِ مجیٖدَس سۭتۍ یی نہٕ چھیڑ خٲنی گژھنہٕ کینٛہہ، یا سٲنِس اِسلامَس سۭتۍ کُنہِ تہِ پوینٹَس سۭتۍ یی نہٕ چھیڑ خٲنی گژھنہٕ کینٛہہ۔ باقٕے کٔر أمۍ نفرَن اَکہِ غلطی، یہِ چھِنہٕ شیعہ کمیونٹی ہٕنٛز غلطی کینٛہہ، یہِ زَن چھُ شیعہ کمیونٹی ہُنٛدُے نفر، مگر شیعہ کمیونٹی کوٚر واضح، تِہُنٛد وٕچھِو تُہۍ یہِ ویٖڈیو، تِمو کوٚر واضح، دوٚپُکھ، یہِ نہ سا چھُ سون نفر کینٛہہ۔ ناظرین کرام، کل رات سے ایک شخص کا ویڈیو وائرل ہوا ہے، جس کی بنا پر ہم آج آپ کے سامنے حاضر ہوئے ہیں۔ وہ شخص کوئی اور نہیں ہے بلکہ وسیم رضوی ہے، جنہوں نے سپریم کورٹ میں یہ عرضی داخل کی ہے کہ نعوذ باللہ قرآن مجید کی 26 جو آیتیں ہیں ان کو قرآن میں داخل کیا گیا ہے، جس کو حذف، ہٹانا چاہیے۔ تو آپ اندازہ کریں، یہ شخص، اس کی ذہنیت، اس کی فکر، یہ شیعہ ہے ہی نہیں، نہ یہ مسلمان ہے۔ اس لیے غلطی کٔر أکۍ نفرن، سزا میلہِ أمِس۔ باقٕے شیعہ کمیونٹی چھُنہٕ قصوٗر کینٛہہ۔ اور اَسہِ چھِ پَیی زِ یِہُنٛد پلان کیٛاہ چھُ، یِم چھِ یَژھان مطلب سُنی تہٕ شیعہ پانہٕ ؤنۍ جھگڑٕ کرناوٕنۍ، مگر أسۍ چھِنہٕ تیٖتۍ بیوقوٗف کینٛہہ، أسۍ کرو پانہٕ ؤنۍ جھگڑٕ۔ اَسہِ چھِ پَیی زِ غلطی کٔر أکۍ نفرن اور سزا میلہِ أمۍ سٕے یوت۔ باقٕے چھُنہٕ سون دُشمن کٕہٕنۍ، سون دُشمن صرف وسیٖم رضوی وٕنکیٚس بس۔ بدلے گا زمانہ لاکھ مگر قرآن نہیں بدلا جائے گا۔ ہے قول محمد قول خدا، فرمان نہیں بدلا جائے گا۔ ڈرو خدا سے، ہوش کرو، کچھ مکر و ریا سے کام نہ لو۔ یا اسلام پہ چلنا سیکھو یا اسلام کا نام نہ لو۔ بس۔ چلو بِہِو رۄبَس حوالہٕ، انشاءاللہ سَمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوَس منٛز، توٚتَتھ تام السلام علیکم۔